مسجد گوس نہ ضرر رساس مسجد گوس نہ تکلیف دہاس تو وچھو یت چھ اس بر صغیر اس من چھ اخ مسئلہ اس یوان اکثر و بیشتر مسجدن ہند آواز اس ہسا چھ لوکن تکلیف واتا امباد وچھو تہ ات پٹھ چھ واری اخ پت ڈیبیٹس وتھان بحث وتھان اور یور دلیل وتھان مگر اگر اس وچھو اصلن چھ سانہ خاطر اخ نقطہ بہتر آواز ہند صحت اعتبار اس من سہ گو مسجد نیبر گز گسن اذان ہند آواز حتیٰ کہ یوتامت مے ذاتی تھوڑا سمجھ آمت خطبہ جمعہ تام تہ چھنہ اس ضرورت نیبر لوگ بوزناؤ کوئی مجبوری چھ باقی واضح تبلیغ چھ مجلسن سوالی پید گسان ذکر اللہ چھ اس پانس سج عام پاٹھ مسلمانس کرن سہ کت چھ اس لوکن تم سج کن کڑن یت اس ونو دعا چھ منگن ربس سہ کت چھ لوکن بوزناون تہ تہ بوزیو دون ربس منگن اس ربس مگر اگر کنس انسانس ونو سور دپان یہ ایجنٹ کمیک تام اک وز گو کی وری برو سعودی اندر تمو دب اذان ورائی مسا کرو ام لاؤڈ سپیکر استعمال کی تو گھس پتہ آن بر صغیرس من وت واریا دوبک مکلو دین مسا مکلو دی حال حالی وری زری برو شاید ما گو پتمی وری سو مسل تو دب نیبر کرو باقی بند اذان دین اقامت تن مجبوری دین کی سوت اذان بوزن نیبر اقامت بوزن تمن مسجد من سو چھ نبرم لوکن خاطر ان الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له وأشهد أن لا إله إلا الله وأشهد أن محمدًا عبده ورسوله صلى الله عليه وآله وأصحابه وسلم أما بعد فإن أحسن الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها ألا وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار قال الله تبارك وتعالى والذين اتخذوا مسجدا ضرارا وكفرا وتفريقا بين المؤمنين وإرصادا لمن حارب الله ورسوله من قبل وليحلفن إن أردنا إلا الحسنى والله يشهد إنهم لكاذبون لا تقم فيه أبدا لمسجد أسس على التقوى من أول يوم أحق أن تقوم فيه فيه رجال يحبون أن يتطهروا والله يحب المطهرين وعن أبي هريرة رضي الله عنه قال قال النبي صلى الله عليه وسلم سبعة يظلهم الله في ظله يوم لا ظل إلا ظله وذكر فيهم رجل قلبه معلق بالمساجد اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد
اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا وشفاء صدورنا والنور أبصارنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم اشف مرضانا ومرضى المسلمين واغفر لموتانا وموتى المؤمنين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا تقبل منا إنك أنت السميع العليم. الله تعالى سكون بشمار حمد السنة يمسي جمهو كسيات عزيم موقس بيت جمع غسنوك توفيق عطاكور الله تعالى كرن اسي سارين هنزي حاضري قبول بكرن الله تعالى اسي يمي مجلس هندو فيوز و بركات و ست مالا مال بدين اسي الله تعالى هدايتو تم سنسوز مت نسخ بہتر سے بہتر انداز سمجھنک پتت پیٹھن عمل پیرا سبد رکھتا وفی محمد الرسول اللہ صلی اللہ علیہ وسلم ویڈیسن بے شمار درود السلام یمو اسی اللہ تعالیٰ سنجی طرف سو نسخہ کیمیا اون یزن سانی خطر دنیا سندر تیشو عزتن تکامیبین ہنزامن تا آخرت سندر تیچو سانی خطر سو عزتن تکامیبین ہنزامن. اللہ تعالیٰ کرنتہین درجات دشمنی جہانن اندر مزید بلند بیدین اسی زنتیمو یہ صلاح و فلاح پیغام سانی خطر اون یعنی رزق تکامیبی ہوند آتین دس پیغام از دین اسے اللہ تعالی وفادار بے امک علم بردار بن نکتہ وفی آیات بینات سورة التوبہ ہے یمزن تو ابرونٹ کا نیتن پارن آئی یہوں دو مفہوم دے اتبارس منسانی ذمہ داری امیوک تعلق امی مضمون کوئی تعلق شو جزن اسلام سندر ایسے اللہ تعالیٰ نے اک عظیم نعمت دیت اک رحمت چ نعمت اک برکت چ نعمت اک رہبری تو رہنمائی ہنز نعمت مائی محبت چ نعمت سگئی نعمت مسجد اوتی نعمت مسجد ستن چھو یمن آیات بیناتن ہن تعلق ام برونٹ کی بکر یمن آیاتن ہن مفہوم تاہی عرض حدیث مبارک ایتی بیٹھ کرو شروع جزن متفقن علی روایت چھ صحیح البخاری سندر صحیح مسلم سندر یت راوی چھو راویت الاسلام سیدنا ابو حریرہ رضی اللہ تعالی عنہ یہ میں قرآن بیان کی فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم فرمو سبعتون ست قسم اکلو یذلہم اللہ تمن دی اللہ تعالی سایہ سل جائے یوم تمدہ لا ذل الا ذلہ یم دونے کہتے سائے آسے سوائے اللہ تعالیٰ سن سائے یعنی قیامت کی دو امی سائی چی ضرورت اہمیت گیسے سے تمو حدیث مبارکو سے تو واضح یمن اندر قیامت خال کر بیان رسول رحمت صلی اللہ علیہ وسلم بلکہ تمرون تمن آیات بیناتو سے یمزن قرآن مجید سندر اللہ تعالیٰ ہن
قیامت چہ شدت تہ ہول نا کہ ہندس بارس من بیان کر ربس کن کرو دعا رب از بن زتا دوہس پٹھ تہ مہربان فرماوان یمن احادیث مبارکن اندر کہ لوک آسن ارکن اندر گرک کہ آسن مکمل طور ارکس اندر پنس گرک کہ آسن ہٹس تام ارکس اندر گرک کہ آسن سینس تام ارکن اندر گرک یتھے پٹھ اس پرت کہ انسان پنن گنہن ہند اعتبار پنس ارکس اندر گرک جو صحیح احادیث مبارکہ اندر بیان کرمت رسول رحمت صلی اللہ علیہ وسلم رب اسما گو رب تم دوہ کے وذاب و نش دی اسیتی بے سانن والدینن بے سانن اساتذہ کرامن بے یم امت کن تمام توحید و سنت کن پیروکارن دیزت مو عذاب و نش نجا سری آسن کران العطش العطش یعنی تریش تریش یتھس موقع پہ کوتا خوش نصیب چھ سو یس اللہ تعالیٰ پنس سایس اندر جائے دی ظاہر کت کہ سہ گو ام دہ کیو یمو مصیبتو نش محفوظ تمس میول یمو عذابو نش نجات تو اللہ تعالیٰ کرن اس سارن تہ محفوظ پن فضل و کرم س یمنی خوش نصیبن اندر یل بیان اس کرا رسول اکرم صلی اللہ علیہ وسلم کہ کم خوش نصیب چھ تم یمن اللہ تعالیٰ پنہ سایس اندر جائے دی یمنی اندر فرمو اک شخصا یس پت کثرت اندر چھ بنا جماعت فرموک و رجلن بیشیمو خوش نصیب و اندر سو اک شخص اک رجل دبیت چھ مطلب شخص تکیازی ہے کہ بازی خاتون دے اسے فرموک تم سن صفت کیا چھو قلبہ معلق بالمساجد تم سن دل آسی مسجدن سوت تعلق دار اگر اس عام انسان اس ونو یہ حدیث شریف پدبوس امیوک مانے ون تم سن نظر آسی یت پیٹھن یہ شخص آسی نماز ادا کران ام بد آسی امس نماز ادا کرت ہلی نیران آسی امس آسی بیکی نمازی ہنس فکر لگا اچھن کہیں تی شک کہ یہ تشریح تی چھ ات حدیث مبارک اندر شامل مگر لفظن پیٹھ کریو غور یم الفاظ درائے از زبان درفشان پیغمبر آخر الزمان صلی اللہ علیہ وسلم تمو فرمو و رجلن یعنی سہ خوش نصیب یس رب سندس سایس تل قیامت اندر جائے مل تمن اندر فرمو سہ شخص قلبہ معلق بالمساجد فرمو تم سن دل گو آگو ظاہر وجود بیا گو دلک تعلق فرمو تم سن دل آس دوم کیا فرمو معلق معلق چھ اس عام پہ ونان اگر کان لٹکت آسی کان چیز اس دپان یہ معلق عربیس مزن اس معلق چھ امیک مطلب گو تعلق دار امیک مطلب گو یت اس ونان چھ اٹیچڈ یہ واٹ چھ امس ات ست فرمو و رجل قلبہ معلق بالمساجد سو خوش نصیب تس کرے اللہ تعالیٰ عرش کے سایس تل جائے پنہ سایس تل جائے یس زن یم سن دل آس معلق یعنی رلت جوڑت کت ست مسجدن سو لفظ چھ اہم سمجھ اخ سمجھن چھ کہ مسجدن ست یہ کان انسان دبی بس مے چھ اخ مسجد رٹمت امہ علاوہ چھ مے کان ذمہ داری ویسا نہیں دویم مسئلہ چھو فرمو قلبہ معلق بالمساجد تو ایسا وچمت کان شخص امس چھ آسان کیا اساس دنیا ہس مس یمن من چھ آسان امس کان اساس ساروی کھوت زیادہ ٹوٹ بس بہ چھس مثال دیوا
مثال کے طور پر أمس چھِ واریاہ پراپرٹی مگر أتھۍ منٛز چھِ أمس کُنہِ جایہِ یہِ باغ تُہۍ بوٗزِو أمۍ سٕنٛز زبٲنۍ پٮ۪ٹھ آسہِ ہمیشہ آسان تَمی باغٕچ دٔلیٖل أسۍ چھِ وَنان باضے ہے أمِس گوٚژھ أمِس چھُنہٕ تٔتھۍ کُن نعوذ باللہ زَن ہووُمُت پَتہٕ چھِ أسۍ وَنان أمِس گوٚژھ نہٕ وۄنۍ تَمہِ کُے ہیٚہہ گژھُن یعنی أمۍ سٕنٛز پرٛٮ۪تھ کانٛہہ کَتھ چھِ آسان تَتھ منٛز چھُ آسان کَنٮ۪کشَن چھُ تَتھ آسان تعلُق چھُ تَتھ آسان أمۍ سٕنٛدِس اَتھ اَساسَس سۭتۍ مگر نَمَن خۄش نصیٖبَن ہُنٛد حال گوٚژھ مُختلِف آسُن یِمَن ہٕنٛز گوٚژھ یِتھَے پٲٹھۍ فِکِر آسٕنۍ پرٛٮ۪تھ ساتہٕ مسجِدَن ہٕنٛز مسجِدَن ہُنٛد معاملہٕ چھُ کیٛاہ مسجِدَن ہٕنٛز آبیٲری کِتھ پٲٹھۍ گژھِ سانہِ مسجِد یِم چھِ تِم چھا سۄ کٲم أسۍ تِمَن مرکزَن ہٮ۪وان یِمَن یۄس تِمَن ہیٚنۍ چھےٚ سانہِ مسجِد کِتھ پٲٹھۍ روزَن آباد حِصی کیو معنوی یعنی ظاہِر تہٕ حقیٖقی دُشوٕنی صوٗرتَن اَندَر ظٲہِر گوٚو کہِ مسجِد چھا ضروٗریات یِم زَن لوٗکَن ہٕنٛدِ آسٲیشہِ خٲطرٕ چھِ آسان حقیٖقی گوٚو کہِ مسجِد چھا تِمَن مقصدَن خٲطرٕ استعمال گژھان یِمَن مقصدَن خٲطرٕ یہِ اللہ تعالیٰ ہَن اَسہِ امانت عطا کوٚر بیٚیہِ یِمَن مقصدَن خٲطرٕ مسجِد کٔر استعمال ہوو استعمال کٔرِتھ رسول اکرم صلی اللہ علیہ وسلم ییٚلہِ تِم مسجِد نبویٖک سربراہ ٲسۍ تَمِکۍ خادِم تہِ ٲسۍ تَمِکۍ اِمام تہِ ٲسۍ تَمِکۍ خطیٖب تہِ ٲسۍ اِسلیے یُس یہِ تعلُق چھُ یہِ اَتھ چھِ اَسہِ سَننٕچ ضروٗرت گوٚو یہِ اِنسان یہِ خۄش نصیٖب یہِ گژھِ ہمیشہ آسُن فِکِر منٛد یہِ گژھِ پرٛٮ۪تھ دۄہ آسُن پرٛٮ۪تھ ساتہٕ آسُن اَتھ بارَس منٛز یَتھ وَنان چھِ پریشان کہِ مسجِدٕ کِتھ پٲٹھۍ گژھن آباد دُشوٕنی صوٗرتَن اَندَر یِم مےٚ تۄہہِ عرض کَرِ وۄنۍ ییٚلہِ أسۍ وٕچھان چھِ مسجِدَن ہٕنٛزِ آبیٲری ہُنٛد یہِ معاملہٕ گوٚو أمِس اِنسانَس یِم مٔزوٗرِ رۄبَن دِژٕ تُہۍ وٕچھو عجیٖب کیٛاہ چھُ ییٚتہِ چھُ اگر کانٛہہ اِنسان گَرِ مسجِدِ ہٕنٛز کَتھ کَرِ گۄڈٕنیُک جواب چھُ تٔمِس گَرِکہِ طرفہٕ آسان یہِ چھا ژےٚ یوت وۄنۍ ٹھیکہٕ کھوٚتمُت اگر کٲنٛسہِ اِنسانَس مسجِد منٛز ہَنا ٹایم لَگہِ چاہے دیٖنی پرٛوگرام آسہِ یا کانٛہہ عبادت سُہ کَرِ تٔمِس دَپان ژےٚ چھی نہ وۄنۍ کانٛہہ تہِ اَمہِ وَرٲے کار یہِ چھِ سٲنۍ صوٗرتحال یہِ چھَنہٕ اَسہِ پَیی اَمیُک اعزاز اَمیُک انعام تَتھ خٲطرٕ چھُ ضٔروٗرت گۄڈٕ ایٖمان آخرَتَس پٮ۪ٹھ أمِس نَفرَس وَنہاو أسۍ یہِ حظ چھُ عرشُک سایہِ زینان آخرَتُک رۄبہٕ سُنٛد سایہِ زینان سۄ چھِ حظ کیٚنٛہہ کامیٲبی سُہ چھِ حظ کیٚنٛہہ عزت سۄ چھِ حظ کانٛہہ دولت مگر سُہ تَرِ تَس فِکرِ یۄس گۄڈٕ آخرَتَس پٮ۪ٹھ آسہِ ایٖمان پَتہٕ تَرِ تٔمِس فِکرِ ییٚمِس آخرَت کٮ۪ن مُصیٖبتَن ہُنٛد آسہِ علم بیٚیہِ تِمَن پٮ۪ٹھ پَتہٕ آسہِ یقیٖن پَتہٕ آسٮ۪س تِمَن نِش ڈَر پَتہٕ آسٮ۪س تِمَن نِش بَچنٕچ فِکِر تٔمِس اِنسانَس تَرِ یہِ فِکرِ کہِ اِنسان کیٛاہ چھُ معاملہٕ یہِ شِکایت آیہِ کَرنہٕ رسول اکرم صلی اللہ علیہ وسلم نِش یُتھُے ہیوٚو معاملہ أکۍ شخصَن کٔر شِکایت کہِ میون یہِ سا بوے یہِ نہٕ حظ چھُنہٕ تُہٕنٛدِ مسجِد منٛز مۄختصر وَنہٕ بہٕ تَمیُک مفہوٗم یہِ نہٕ حظ چھُنہٕ تُہٕنٛدِ مسجِد منٛز تھوٚدُے وۄتھان یعنی أزکہِ زمانہٕ مُطابِق گژھِ ہا یہِ مُقدِم ییٚمہِ اَندازٕ پیش ہے نہٕ حظ أمِس چھِ صرف رَچمَژٕ مسجِد بَس ہُتہِ ہُتھ مسجِد چھِ یہِ ضٔروٗرت یَس مسجِد چھُ یہِ کَرُن یہِ نہٕ أمِس نہ حظ چھُنہٕ اَمہِ وَرٲے کِہیٖنۍ حالانٛکہِ یہِ تہِ چھُنہٕ مطلب کہِ اِنسان کَرِ اَمہِ علاوٕ یِم زَن تٔمۍ سٕنٛز ذِمہٕ دٲری چھِ تِم کَرِ ضایہِ حق تھٲے بیان کٔرِتھ رۄبَن تہٕ بیٚیہِ رسول اکرم صلی اللہ علیہ وسلم أتی دِتُکھ اصوٗل کہِ اَتہِ کُل لدی حق کِن حقہ پھیرنہٕ منٛز کٔڑِو یِم اَتھٕ نٮ۪بر بیٚیہِ تھٲیِو کوٚٹھۍ پَتھر یُس زَن ہُشٲری سان بوٗزِو تُہۍ کلام فرموُکھ اَتہِ کُل لدی حق کِن حقہ پرٛٮ۪تھ کٲنٛسہِ حقدارَس کَر تٔمۍ سُنٛد حق ادا ییٚلہِ أسۍ یِم آیات تہٕ احادیٖث بیان کَران چھِنہٕ دَپان عیال چھُ ضایہِ کَرُن نعوذ باللہ چھِنہٕ دَپان دُنیا چھُ ترک کَرُن البتہ یہِ چھِ وَنان سۭتۍ کہِ اگر ژٕ مسجِدِ ہُنٛد مُتفکِر چھُ یعنی فِکِر منٛد چھُکھ مسجِدِ ہُنٛد مِشَن ژےٚ تُلمُت چھُے ژےٚ کۄس مٔزوٗرۍ دِتُے وعدٕ اللہ تعالیٰ ہَن بذریعہ محمد الرسول اللہ صلی اللہ علیہ وسلم
اس لیے ییٚمہِ ساتہٕ یہِ شِکایت آیہِ کرنہٕ أمِس شخصس مُتعلِق یہِ نہٕ حظ چھُنہٕ تُہنٛدِ مسجِدِ منٛز نٮ۪برٕے نیران تھوٚدُے وۄتھان فرمو رسول اکرم صلی اللہ علیہ وسلم أمِس شِکایت کرن وٲلِس بٲیِس فرموس لعلک ترزقو بہ شاید یُس ژےٚ ریٖزِق چھی میلان سُہ تہِ چھِ أمۍ سٕنٛدی برکتہٕ میلان گوٚو اَسہِ گوٚژھ یِمن چیٖزن پٮ۪ٹھ تہِ احساس اَمِچ نظر تہِ اَتھ پٮ۪ٹھ آسٕنۍ کہِ اگر مےٚ گنٛٹہٕ پیوٚو زیادٕ کَرٕنۍ محنت دُکانَس پٮ۪ٹھ بازرَس منٛز زٔمیٖنَس پٮ۪ٹھ دفترَس منٛز اگر میٲنۍ بٲے مسجِدِ منٛز کینٛہہ مِنٹ زیادٕ دِتۍ شاید ما چھُ أمۍ سُنٛد زیادٕ کَنٹرِبیوٗشَن أمۍ سُنٛد زیادٕ دیُت سٲنِس یَتھ گَرٕکِس مالَس اَندَر برکتَس اَندَر تِکیٛازِ أمۍ سُنٛد بِہُن ما بَنہِ سٲنِس مالَس خٲطرٕ میٛانہِ محنت کھۄتہٕ زیادٕ باعث یہِ برکت یہِ ہٮ۪س دِژو اَسہِ رسول اکرم صلی اللہ علیہ وسلم وۄنۍ ییٚلہِ أسۍ مسجِدن سۭتۍ تعلقٕچ کَتھ کران چھِ مسجِدن ہُنٛد مِشن بردار بننٕچ کَتھ چھِ کران تیٚلہِ چھُ ضروٗرت اَسہِ گٔژھ بہتر سے بہتر اندازٕ مسجِد سمجھ یِنۍ مسجِدِ ہُنٛد لفظ چھُ اَسہِ سمجھ آمُت مگر اَمِچ حقیٖقت سمجھنَس منٛز چھِ أسۍ وٕنہِ واریاہ دوٗر واریاہ پَتھ مسجِدِ ہُنٛد لفظ گوٚو سجدٕ گاہ ییٚتٮ۪تھ سجدٕ چھُ کَرُن ییٖژھن چھُ اَسہِ سمجھ آمُت مگر پرٛابلِم چھِ کہِ أسۍ چھِ صرف أتھۍ لفظَس تام محصوٗر سٲنۍ نظر چھِ صرف اوٚتُے تام یعنی تَوَے وٕچھِو تُہۍ واریاہَن جایَن اَذان یی دِنہٕ اَمہِ ساتہٕ ترٛاوو أسۍ مسجِدِ قُلُف یَلہٕ سلام پھِر لاک یی دُبارٕ کَرنہٕ گوٚو اَسہِ سَمٕجھ یہِ سٹرٛکچَر یہِ ڈانٛچہِ سَمٕجھ اَسہِ مسجِد لفظی طور سَمٕجھ اَسہِ مسجِد مگر حقیٖقی طور یہِ شریعتَن اَسہِ مسجِد دیُتمُت چھُ سُہ مرکز سَمجھنَس منٛز چھِ أسۍ وٕنہِ کمزور قُرآنِ کٔریٖمَس منٛز چھِ اللہ تعالیٰ واریاہَن آیاتِ بیناتَن اَندَر اَمیُک اَسہِ بیان تھوٚومُت کٔرِتھ تہٕ مےٚ برونٛٹھ کَنٮ۪تھ چھِ زٕ آیاتِ بینات سوٗرتُ توبہُک آیت نمبر 107 بیٚیہِ آیت نمبر 108 یِمن آیاتِ بیناتَن حالانٛکہِ یہِ مضموٗن چھُ آیت نمبر 10 تام مگر بہٕ ہٮ۪کہٕ نہٕ تیوٗت تفصیٖل کٔرِتھ وٕنکیٚنَس تَوَے کوٚر مےٚ یِمَے زٕ آیات مۄختصر پٲٹھۍ یہِ حظ مُنتخب واقعہ چھُ مسجِدِ قُبا سَپٕز تعمیٖر مسجِدِ قُباہَس مُتعلِق چھِ أسۍ سٲری زانان یہِ چھےٚ مدیٖنہ طیبہَس منٛز مسجِد یۄس زَن مسجِدِ نبوی نِش تقریٖباً 3 کِلوٗمیٖٹر دوٗر چھِ جنوٗبَس اَندَر اَتھ مسجِدِ ہٕنٛز فضیٖلتَس منٛز یۄس اَکھ فضیٖلت چھےٚ فرموکھ من تطہر فی بیتہِ محمد الرسول اللہ صلی اللہ علیہ وسلم یُس پنٛنہِ گَرِ وضوٗ چھُ کَران ثم اتى مسجد قُبا اَمہِ پَتہٕ چھُ مسجِدِ قُبا یِوان فصلى فیٖہ اَمہِ پَتہٕ چھُ اَتھ اَندَر نٮ۪ماز پَران تِم ٲسۍتَن صرف تحیت المسجد زٕ رقٲژ کان لہ قعد لعمرہ سُہ چھُ تٔمۍ سٕنٛدِ خٲطرٕ عُمرہُک ثواب یہِ کٔر صحیح حدیث مُبارکَس اَندَر اَمیُک عظمت بیان رسول اکرم صلی اللہ علیہ وسلم قُرآنِ کٔریٖمٕکۍ نۄم آیات چھِ أتھۍ مسجِدِ قُباہَس مُتعلِق ییٚلہِ مسجِد قُبا گٔے تعمیٖر مُسلمان چھِ اَتھ اَندَر نٮ۪ماز پَران مُنافِقَن ہٕنٛز جماعت گٔے کھڑا مُنافِقو ییٚلہِ وُچھ کہِ یہِ مسجِد یہِ کِتھ پٲٹھۍ چھُ مُسلمانَن جمع کَران بیٚیہِ یہِ کِتھ پٲٹھۍ چھِ یِمَن مُتحرِک کَران یہِ کِتھ پٲٹھۍ چھِ یِمَن محنتُک جذبہٕ دِوان یِم کِتھ پٲٹھۍ ہیٚکن ایٖمانَس منٛز برونٛٹھ پَکٕنۍ یِمَن کِتھ پٲٹھۍ بَنیو پانہٕ ؤنۍ ماے محبت مُنافِقَس کَتہِ گژھِ یہِ خۄش اِسلیے مُنافِقَن ہٕنٛز جماعت گٔے کھڑا تِمو کٔر مسجِد کھڑا یَتھ مسجِدِ وَنان چھِ مسجِدِ ذِرار ذِرار لفظ چھُ ذَرَر منٛز درٛامُت عربیَس منٛز چھِ وَنان ذَرَر کٲشرِس منٛز چھِ أسۍ وَنان ذَرَر ذَرَر گوٚو نۄقصان اَمی منٛز چھِ أسۍ وَنان مُضِر یہِ چیٖز ہَسا چھُ مُضِر أمۍ سٕنٛدِ خٲطرٕ یعنی نۄقصان دہ مسجِدِ ذِرار پیوٚو تَتھ مسجِدِ ییٚمہِ اعتبارٕ ناو کہِ یہِ مسجِد واتناوِ دیٖنَس تہِ نۄقصان مُسلمانَس تہِ نۄقصان اَمہِ اعتبارٕ چھِ وَنان تَتھ مسجِدِ ذِرار
حکم آو کہ سو مسجد تلیو سو زالیو سو کریو منحدم مے چھن تمیچ دلیل وان سو چھ سیرت اندر واقع بیان درج تت نسور اس فکر کہ پرت کہ مسجد چھن اسلام اس مز حقیقی مسجد اشتور فکر کہ اسلام اندو مگر یہ کور یہ گو حکم نازل محمد الرسول اللہ صلی اللہ علیہ وسلم پہ تمن آئی نشان دی ہی کرن کہ یہ تیس مسجد یس منحدم کریں تو سو آئی منحدم کریں وہ اخ چیز میں عرض یت زمانس مس انسان بازی لفظ استعمال کر مسجد ضرار یہ اخ علمی فتوا عام مسلمانس چھ شوبان سہ کر کن مسجد متعلق استعمال ات خطر اس ضرورت وہائی سہ گو بند محمد الرسول اللہ صلی اللہ علیہ وسلم پہ ون ات خطر ضرورت سہ علم اس اکس انسانس مجتہد بنا تو مجتہد ہکہ پتہ ونت کہ کھا مسجد چھا مسجد ضرار کن نہ اس عام انسان ات مز یہ کلام کران یہ بڑ بار تم سز گستاخی تو جسارت بنا تمس پہ تم نش انتہائی زیادہ احتیاط کر یمن آیات بینات آیت نمبر اکھت ست آیت نمبر اکھت اٹھ یمن من اللہ تعالی مذمت کران ات مسجد ضرارس بی امی مسجد ضرار کن نمازن مے کور اراد کہ تو اسلی بوزو اس تر پانے فکر ات اپوزٹ کیا گس آسن مسلمان سنز مسجد بی تم مسجد ہند نماز اس لیے امہ انداز یل اس بوزو اس تر فکر کہ اسلام چ مسجد کیا چھ آسان انشاءاللہ بہتر پاٹھن تر یہ فکر اللہ تعالیٰ کرن سارے نی رت سمجھنک توفیق عطا یم چھ کیہ منٹ اس لیے یمن مز بوزو تو انشاءاللہ دھیان سان فرما اللہ تعالیٰ والذین اتخذوا مسجدا ضرارا منافقن ہنزی جماعت یمو حض کر اختیار اخ مسجد گو یتن سنزو کینسن لفظنی اگر تو غور کرو تو تر کات فکر انشاءاللہ تمو کر اختیار مسجد تمو بنو مسجد گو تمو دیت نت بدل کی نا کسا چھا کان انسان ونان نز اچھا مسجد کن نا سو زن بنائے کان چیز یا کانس آس بنو دپ دیا چھ مسجد کن نا پریت کن یت ناو دمو مسجد ضروری چھن کس شریعت نش آ قابل قبول تو وچھو اگر اس حقیقت وچھو امچ حقیقت تحت گوس ات یون ون کہ کین لوک چھ تم تمو کور اخ عبادت گاہ کھڑا مگر ربن کور لفظ استعمال کہ تمو کر مسجد اختیار گو تمن اگر ون ہاو یہ کیا تم دپان یہ مسجد لوکن زن پرس ہاو یہ کیا تم دپان یہ مسجد ون چھ پرت کان مسجد اسلام اس نش ربس نش قابل قبول کن نہ رب فرما ات مسجد متعلق مسجدن تمو کر اختیار تمو ون تت مسجد مگر ضرارا یہ مسجد اس ضرار یعنی نقصان دہ یہ ضرر رسا یہ اس تکلیف اتنی طور فکر کہ مسجد گھس اسلام نقصان دہ آس مسجد گھس ضرر رسا آس مسجد گھس تکلیف دہ آس تو وچھو یہ اس بر صغیر مجھ اخ مسئلہ اسے یہ اکثر و بیشتر مسجدن ہندو آوازو سی ہسا لوکن تکلیف واتا ام پتہ وچھو تھی ات پہ واریہ کی پتہ ڈبیٹس وتھان بحث وتھان اور یور دلیل وتھان مگر اگر اس وچھو اصلن سان خطر اخ نقطہ بہتر آواز ہندس اعتبارس من سو گو مسجد نبر گز گسن اذان ہز آواز حتیٰ کہ یوتامت میں ذاتی تھوڑا سمجھ آمت خطبہ جمعہ تام تھی اس ضرورت نبر لوگ بوزن کئی مجبوری چھن باقی واضح تبلیغ چھ مجلس سوالی پید گسان ذکر اللہ چھ اس پانس سیت عام پاٹھ مسلمانس کرن سہ کت چھ اس لوکن تم سیت کن کڑن یت اس ونو دعا چھ منگن ربس
سُہ کَتھ چھُ لوٗکَن بوزناوُن تُہۍ تہِ بوٗزِو دیُن رۄبَس منٛگُن آسہِ رۄبَس مگر اگر کٲنٛسہِ اِنسانَس وَنو سُہ چھُ اورٕ دَپان یہِ چھُ ایجَنٛٹ کَمیُک تامَتھ اَکہِ وِزِ گوٚو کینٛہہ ؤری برونٛٹھ سعوٗدِیَس اَندَر تِمو دوٚپ اَذانہِ وَرٲے مَسا کٔرِو یِم لاوُڈ سپیٖکٲرٕز استعمال کینٛہہ تۄہہِ گژھِ پَتہ آسُن بَرِ صٔغیٖرَس منٛز ؤتھۍ واریاہ دوٚپُکھ مۄکلووُکھ دیٖن مَسا مۄکلو دی چھِ حال حالٕے ؤری زٕ ؤری برونٛٹھ شاید ما گوٚو پٔتمہِ ؤری یہِ سُہ مَسلہٕ تِمو دوٚپ نٮ۪بَر کٔرِو باقٕے بنٛد اَذان چھِ دِنۍ اِقامَت تہِ چھَنہٕ مجبوٗری دِنۍ کِہیٖنۍ سۄ تہِ چھِ اَذان چھِ بوزٕنۍ یِم نٮ۪بَر چھِ اِقامَت چھِ بوزٕنۍ تِمَن یِم مَسجِدِ منٛز سۄ چھَنہٕ نیٚبرِمٮ۪ن لوٗکَن خٲطرٕ پَتہٕ چھِ یِم سانہِ تشریٖحات نہ حظ وۄنۍ چھُ اَکھ نَفر گَرِ بِہِتھ أمِس چھُ وۄنۍ فون اَتھَس کٮ۪تھ یہِ چھُ صوفَس پٮ۪ٹھ أمِس ہُہ أمِس یی یے دٔلیٖل نہیں ہے یہِ گٔے کہانی یِم چھَنہٕ چَلان دیٖنِ اِسلامَس منٛز رۄبَن فرمو تِہِنٛدِس مَسجِدِ گۄڈٕنِچ مَذمت یہِ چھِ تکلیٖف دہ مَسجِد مُسلمان سٕنٛز مَسجِد گژھِ نہ مُسلمانَس خٲطرٕ نہ غیر مُسلِمَس خٲطرٕ نہ نۄقصان دہ آسہٕ تُہۍ چھِو ییٚتہِ تہِ وٲتۍ واریاہ بَرِ صٔغیٖرَس منٛز کُنہِ ساتہٕ غیر مُسلِم تِم دوٚپ اَسہِ چھِ ییٚتٮ۪تھ گژھان ییٚمہِ سۭتۍ تکلیٖف حالانکہِ اَذانہِ خٲطرٕ ہٮ۪کہٕ ہاو أسۍ کُنہِ تہِ جایہِ أپیٖل کٔرِتھ یہِ حظ چھِ اَسہِ ضٔروٗرت یَتھ دِیِو اَسہِ اِجازت یہِ چھِ اَسہِ نٮ۪بَر بوزناوٕنۍ تہٕ شاید یہِ ہا یہِ سَمجھَن تہِ یہِ چھِ یِہٕنٛز ضٔروٗرت اَتھ حَدَس تامَتھ دِمو یِمَن اِجازت مگر تَمہِ علاوٕ یِم چیٖز چھِ ییٚلہِ کٲنٛسہِ ووٚن یورٕ وٲتۍ یورٕ ؤسۍ أسۍ ہے نہ حظ اَسہِ لوگُکھ وۄنۍ ہُہ اَسہِ لوگُکھ یہِ حالانکہِ اَسہِ چھُ دیٖن وَنان ژٕ وٕچھ چانہِ مَسجِد سۭتۍ مہ چھُکھ أسۍ تکلیٖف واتان اگر چٲنۍ مَسجِد تکلیٖف دہ چھےٚ سۄ چھَنہٕ تیٚلہِ اِسلامَس منٛز قابلہِ قبوٗل مَسجِد رۄبَس نِش چھَنہٕ قابلہِ قبوٗل مَسجِد چانہِ تہٕ میٛانہِ سۭتۍ کیٛاہ گوٚو اَسہِ زَن آسہِ تَمہِ سۭتۍ تَسلی گژھان سانیو تَسلیو سۭتۍ کیٛاہ گوٚو اِسلیے مَسجِد گژھِ تُہۍ وٕچھِو ییٚمہِ ساتہٕ یِم زَن أسۍ کھٮ۪وان چھِ معقوٗلات گَنٛڈٕ پرٛان رۄہَن یہِ کھٮ۪تھ دیُت رسوٗلِ اکرم صلی اللہ علیہ وسلمو حُکُم کہِ مہ یِیِو جماعتَس منٛز کیٛازِ مُسلمانَن گژھِ تکلیٖف کانٛہہ اوس مَسجِد منٛز اَژان أمِس ٲس آسان کَمان گٔنڈِتھ فرمووُس یہِ کَمان تھاو سیوٚد یہِ نہٕ اَمہِ کَمانہِ سۭتۍ زیٖر لٔگی مُسلمان بٲیِس کَمہِ اَندازٕ ٲسۍ ہیٚچھناوان یہِ سَلامتی ہُنٛد پیغام محمد الرسول اللہ صلی اللہ علیہ وسلم مَسجِد ہِنٛدِ یہِ حظ یہِ اعتبارٕ فرما اللہ تعالیٰ والذین اتخذوا مسجداً ضراراً وکفراً بیٚیہِ ییٚلہِ تِمو سۄ مسجِد کھڑا کٔر سوال اگر کٲنٛسہِ اِنسانَس کَرو یہِ سۄ مسجِد ٲس حظ کُفرٕ کِس ناوَس پٮ۪ٹھ کِنہٕ اِسلامہٕ کِس ناوَس پٮ۪ٹھ جواب چھُ سۄ ٲس اِسلامہٕ کِس ناوَس پٮ۪ٹھ ییٚلہِ اِسلامہٕ کِس ناوَس پٮ۪ٹھ مسجِد آسہِ سۄ آسہِ ہا ایٖمانٕچ خٲطرٕ محنت کَران کِنہٕ کُفرٕچ محنت کَران ظٲہِر کَتھ چھِ کہِ مسجِد منٛز آسہِ ایٖمانٕچ کَتھ نہ کہِ کُفرٕچ کَتھ مگر رۄب فرمو مسجِدِ ضِرارُک دوٚیِم ٲب سُہ اوس کُفرُک مرکز فرمو والذین اتخذوا مسجدا یِمو لوٗکو یہِ مسجِد کٔر اِختیار نمبر اَکھ ضِرارا تکلیٖف دِوان اَمہِ مسجِدِ سۭتۍ گوٚو مُسلمان سٕنٛز مسجِد گٔژھ نہٕ تکلیٖف دہ آسٕنۍ وَ کُفرا بیٚیہِ کُفُر پھٔہلاوان گوٚو توٚر فِکرِ کہِ مسجِدِ ہِنٛدِس ناوَس پٮ۪ٹھ آسہِ مسجِدِ ہِنٛدٮ۪ن ٹاٹَن پٮ۪ٹھ تہٕ مٮ۪مبَرَن پٮ۪ٹھ آسہِ کُفُر تہِ یِوان پھٔہلاونہٕ حالانکہِ آسُن کیٛاہ گژھِ ایٖمان صحابہ کیٛاہ ٲسۍ اَکھ أکِس وَنان رضی اللہ عنہُم تعالوا نؤمن ساعة ؤلِو ایٖمانٕچ ایٖمان اَنو ہنا ٹایمَس سُہ کَتہِ مسجِدِ منٛز کیٛاہ ایٖمان اَنو یعنی قرآن و سُنتٕچ کَتھ کَرو ایٖمان و ایٖقانٕچ کَتھ کَرو پَنُن ایٖمان بٔڑراونٕچ کَرو کوٗشِش گوٚو مُسلمان سٕنٛز مسجِد یۄس چھِ سۄ چھِ گژھِ ایٖمانٕکِس فروغَس خٲطرٕ آسٕنۍ اگر سۄ مسجِد ٲس کُفرٕکِس فروغَس خٲطرٕ تیٚلہِ گٔے سۄ مسجِدِ ضِرار چھُ مسجِدِ ضِرارُک یا مردوٗد مسجِدِ ہٕنٛز دوٚیِم خصلت آسان مگر أسۍ سۭتۍ پَزِ تۄہہِ ذِمہٕ دٲری تہِ سَمجھِنۍ ییٚلہِ گۄڈنٮ۪تھ آو وَننہٕ مسجِدِ ضِرار گوٚو مُسلمانَس چھُ وٕچھُن میٛٲنۍ مسجِد چھا سلامتی ہُنٛد مرکز فلاح و بہبوٗدُک مرکز اَکار بَکار یِنُک مرکز
فٲیدٕ واتناونُک چھا یہِ میون میٲنۍ مسجد مرکز کِنہٕ نہ؟ تہِ تَتھ بارَس منٛز یِم مےٚ پٮ۪ٹھ ذِمہٕ دٲری عٲیِد گژھن تِم ذِمہٕ دٲری تُلنہٕ خٲطرٕ چھُسا بہٕ تَیار؟ ذِمہٕ دٲری تہِ نیرَن اَمی منٛز، صحیح تعارُف تہِ نیرِو اِسلٲمی مسجِدِ ہُنٛد اَمی منٛز، مگر اگر أسۍ سَمجھن خٲطرٕ تَیار آسو. ولی رۄبَن فرمو مسجِدِ ضِرارٕچ دوٚیِم خصلت ٲس سُہ اوس کُفر پھٲلاوان، گوٚو مُسلمان سٕنٛز مسجِد چھِ ایٖمان پھٲلاونہٕ خٲطرٕ، یقیٖن رۄبَس پٮ۪ٹھ، آخرَتَس پٮ۪ٹھ، رِسالَتَس پٮ۪ٹھ، بیٚیہِ تِمَن تَمام ایٖمانِیاتَن پٮ۪ٹھ یِمَن رۄبَن ہیٚچھنوو بیٚیہِ رسوٗل اکرم صلی اللہ علیہ وسلم. ترٛیٚیِم فرما اللہ تعالیٰ و تفریٖقم بین المؤمنین، مسجِدِ ضِرارُک ترٛیٚیِم ٲب اوس، ترٛیٚیِم خصلت ٲس، سۄ ٲس مُسلمانَن مومِنَن درمیان جُدا کَرنٕچ اَکھ کوٗشِش اَکھ. یِم گژھن ژھٮ۪نٕنۍ، یِم گژھن نہٕ سۭتۍ سۭتۍ روزٕنۍ، یِم گژھن نہٕ الگ الگ روزٕنۍ. وۄنۍ یُس یہِ الگ الگ روزنُک مسلہٕ چھُ، یہِ چھُ گوٚو طور فِکرِ کہِ مُسلمانَن ہٕنٛز مسجِد چھےٚ تِمَن رَلاونہٕ خٲطرٕ، تِمَن تِہِمَن فِزِکٔلی یوت نہٕ، یِتھ پٲٹھۍ أسۍ وٕچھان چھِ الحمدُاللہ زَن یہِ سٲنۍ کوٗشِش چھےٚ کہِ صفن منٛز روٗزِو حظ سۭتۍ سۭتۍ یِتھ پٲٹھۍ رسول اکرم صلی اللہ علیہ وسلم ٲسۍ سۭتۍ سۭتۍ تھاوان. فرمان انس بن مالک رضی اللہ تعالیٰ کہِ أسۍ ٲسۍ اکھ أکِس سۭتۍ گۄڈَس سۭتۍ گۄڈ فیٚکِس سۭتۍ فیوٚک رَلاوان، توٚتام ٲسۍ نہٕ تقبیٖرِ تحریٖماہٕے پَران رسول اکرم صلی اللہ علیہ وسلم، مگر سۭتۍ کیٛاہ فرموکھ؟ اقیٖمو صفوٗفکُم اولا یُخالِ فن اللہ فن اللہ وین قلوٗبِ قوم، صفہٕ کٔرِو درُست نترٛے اللہ تعالیٰ تُہنٛدٮ۪ن دِلَن اَندَر اِختِلاف. گوٚو مطلب چھُ یہِ کہِ ییٚلہِ أسۍ آسو کَنَہُم بُنیانُم مرسوٗس، دیوار یُس ناگ کٔرِتھ آسہِ بَناونہٕ آمُت تَتھ وَنان بُنیانُم مرسوٗس، ییٚلہِ أسۍ تَمہِ دیوارٕکۍ پٲٹھۍ آسو پانہٕ ؤنۍ بیٚہنَس منٛز، تُہۍ وٕچھِو صفن منٛز کِتھ پٲٹھۍ آو اَسہِ وَننہٕ، پَتہٕ ییٚلہِ آو وَننہٕ مجلِس منٛز ییٚلہِ أسۍ بیٚہان آسو، تَتہِ کیٛاہ فرمان؟ لَو بُسِتَ عَلَیْہِ الرِّدَاءُ، فرمان رسول اکرم صلی اللہ علیہ وسلم، ییٚلہِ تِمو صحابہ وٕچھ اَکہِ وِزٮ۪ن، أتی وٕچھُکھ منٛزٕ جاے خٲلی، أسۍ چھِنہ بار بار تۄہہِ یہِ تکلیٖف دِوان، کٔرِو حظ یہِ جاے پوٗر، کٔرِو حظ یہِ جاے پوٗر. فرمان یِمو وٕچھ جاے خٲلی، لوٗکھ وٕچھِکھ یِمَن چھۄکَن منٛز، اَکھ جماعتھا ییٚتٮ۪ن بیٛاکھ ہُتٮ۪تھ، مالی اراکُم عظیٖم، یہِ کیٛاہ معاملہٕ چھُ، بہٕ چھُسو تۄہہِ وٕچھان یِمَن چھۄکَن اَندَر. اَمہِ پَتہٕ فرموکھ اِجتنیٖبو حاضِہِل قازوٗرات، یِمو غلازَتو نِش بٔچِو، حالانکہِ اَتھ چھُنہٕ باسان یہِ کانٛہہ تِژھ بٔڑ غلازت کینٛہہ، یِم منٛزٕ جایہِ تھاونہِ، اُکنُے بِہُن، یور ژَلُن. پَتہٕ فرمان راوی لَو بُسِتَ عَلَیْہِمُ الرِّدَاءُ لَعَمَّہُمْ، اگر پَتہٕ تِمَن ژادَر پٮ۪ٹھٕ ترٛاوہو تَتھ ٲس نہٕ ڈۄکھٕے گژھان، سۄ ٲس نہٕ بۄنٕے جُکان، تَمہِ آیہِ ٲسۍ تِم سۭتۍ سۭتۍ بیٚہان. صفن منٛز تہِ بوٗزوُ تۄہہِ، مگر اَتھ سٲرسٕے کیٛاہ اوس معاملہٕ؟ دِلَن اَندَر گژھُن اِعتِلاف، یعنی اُلفت. ییٚلہِ نہٕ أسۍ فِزِکٔلی ظٲہِر پٲٹھۍ پانہٕ ؤنۍ سۭتۍ سۭتۍ روزنہٕ خٲطرٕ چھِ تَیار، تُہۍ وٕچھِو أکسٕے مسجِدِ منٛز وُہو ؤرۍیو پٮ۪ٹھ، تٕرٛہو ؤرۍیو پٮ۪ٹھ لوٗکھ نٮ۪ماز پَران یِکوٹ، کَتھٕے نہٕ کَران اَکھ أکِس سۭتۍ، معاملاتٕے نہٕ درُست، بٲیہِ بارٕنۍ نہٕ، معاملات درُست، اَکی محلٕکۍ روزَن وٲلۍ، تعلُقاتَن منٛز بِگاڑ، فساد، باقٕے چھَنہٕ دٔلیٖلٕے. گوٚو یُس زَن یہِ ظٲہِر اَسہِ رَلاونہٕ خٲطرٕ، نزدیٖکی خٲطرٕ یُس زَن یہِ رسوٗل صلی اللہ علیہ وسلم اَسہِ تعلیٖم دِژے، یہِ چھےٚ پنٛنہِ جایہِ تہِ مطلوٗب، یعنی اَتھ پٮ۪ٹھ گژھِ اَسہِ روزٕنۍ، اَتھ سۭتۍ سۭتۍ چھِ اَمِچ حقیٖقت، سُہ گوٚو سانٮ۪ن دِلَن اَندَر گوٚژھ اُلفت آسُن. سوال چھُ سٲنۍ مسجِد کوٗتاہ چھےٚ، یِم اَتھ منٛز آیہِ تِمَن درمیان اُلفتَس پٮ۪ٹھ محنت کَران، بیٚیہِ یِم اَمہِ نٮ۪بَر چھِ تِمَن کوٗتاہ نزدیٖک اَننٕچ کوٗشِش کَران، سۄ گٔے اِسلامٕچ مقبوٗل مسجِد. اگر أسۍ صفَس منٛز ژیلہٕ ٲسۍ کَران، مگر لَڑایہِ تہِ آسہٕ بَڑان، تَنازٕ تہِ ٲسۍ بَڑان، دِلَن ہُنٛد دوٗریر تہِ اوس بَڑان، یہِ چھِ تیٚلہِ مسجِدِ ضِرارٕچ اَکھ خصلت آسان. بیٚیہِ یُس بوے اَسہِ نٮ۪بَر چھُ، دوٗر چھُ، دیٖنَس دوٗر، مسجِدِ دوٗر، علمَس دوٗر، توحیٖدَس دوٗر، سُنتَس دوٗر، چانہِ تہٕ میٛانہِ نِش دوٗر آسنہٕ چھَنہٕ کَتھ، حَقَس یُس دوٗر آسہِ تٔمِس دوٗر نزدیٖک اَننٕچ گٔژھ کوٗشِش آسٕنۍ. اگر سُہ نزدیٖک اَننہٕ بَجایہِ اوس سانٮ۪ن زبٲنٮ۪ن پٮ۪ٹھ جٲری چھَکُن،
یہ گژھِ ترُن فِکرِ کہِ أسۍ چھِ تیٚلہِ نعوذ باللہ مسجِدِ ضِرارَس سۭتۍ وابستہٕ، أسۍ چھِنہٕ تیٚلہِ صحیح مرکزَس سۭتۍ وابستہٕ۔ ییٚلہِ سانہِ زبٲنۍ پٮ۪ٹھ آسہِ کٲنٛسہِ ہُنٛد وۄتھِ کَتھ، دَپو چھکُن، ہے اَسہِ کیٛاہ أمِس یہِ کَتھ لَگہِ، یہِ کیٛاہ معاملہٕ۔ مُسلمانَن ہٕنٛز مسجِد چھِ آسان مرکز کَمیُک؟ توحیٖدًا بین المومنین۔ مسجِدِ ضِرار چھِ آسان تفریٖقًا بین المومنین۔ اس لیے اللہ تعالیٰ دِیِن اَسہِ سُہ ایٖمٲنی اُلفت سَمجھنُک توفیٖق، بیٚیہِ دِیِن اَسہِ اللہ تعالیٰ تَتھ ایٖمٲنی محبتَس کِس فروغَس خٲطرٕ محنت کَرنُک توفیٖق۔ فرمان وَإِرْصَادًا لِمَنْ حَارَبَ اللَّهَ وَرَسُولَهُ مِنْ قَبْلُ۔ بیٚیہِ ہَسا چھُ مسجِدِ ضِرارٕچ بیٛاکھ خصلت، یہِ چھُ بَنان مرکز، یہِ چھُ بَنان گَڑ، یہِ چھُ بَنان عزتٕچ جاے تِمَن لوٗکَن ہٕنٛدِ خٲطرٕ یِمو گۄڈَے چھِ کٔرمُت جنٛگ کَس خلاف؟ اللہ تعالیٰ حظ بیٚیہِ رسول اکرم صلی اللہ علیہ وسلم۔ یعنی دیٖنہٕ کٮ۪ن دُشمَنَن، دیٖنہٕ کٮ۪ن باغِیَن چھُ تَتِنَس یِوان کَرنہٕ احترام و اِکرام۔ یہِ چھِ مسجِدِ ضِرارٕچ بیٛاکھ خصلت۔ تَمیُک سۭتۍ توٚر فِکرِ کہِ یۄس اِسلامٕچ مسجِد آسہِ تَتہِ آسہِ نہٕ رۄبہٕ سٕنٛدٮ۪ن دُشمَنَن اِکرام سَپدان، رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس دُشمَنَس آسہِ نہٕ تَتہِ اِکرام سَپدان، بٔلکہِ طور فِکرِ تَتہِ آسہِ عزت و اِکرام سَپدان تٔمِس یُس رۄبہٕ سٕنٛز کَتھ کَرِ۔ وَمَن احسَنُ قَوْلًا مِمَّن دَعَا اِلَى اللَّهِ۔ یُس احکَمُ الحاکِمین سٕنٛدِس وحدانِیَتَس کُنَتھ اَسہِ دعوت دِ، تٔمِس کُن زٲنِتھ تٔمۍ سٕنٛدِ عِبادتٕچ اَسہِ تعلیٖم دِ، تٔمسٕے آسہِ تَتہِ یہِ حظ عزت سَپدان۔ تَتہِ آسہِ نہٕ عزت سَپدان تٔمِس یُس رۄبہٕ سٕنٛدِ عِبادتہٕ نِش اَسہِ دوٗر نٲوِتھ رۄبہٕ سٕنٛدٮ۪ن بَندَن ہٕنٛدِس عِبادَتَس منٛز اَسہِ آسہِ، بٔلکہِ بہٕ وَنہٕ تَتھ تَمہِ کِس نحوٗستَس تہٕ لعنتَس منٛز آسہِ اَسہِ مُبتلا کَران، تٔمِس آسہِ نہٕ تِمَن مسجِدَن منٛز اِکرام سَپدان۔ یِتھَے پٲٹھۍ ییٚلہِ رسول اکرم صلی اللہ علیہ وسلم منٛز کَتھ چھےٚ سَپدان، یُس شخص حدیٖثِ مُبارک سُنتہِ مُطہرا بوٗزِتھ یۄس اُلٹی آسہِ نعوذ باللہ یِوان، تٔمِس رسول اکرم صلی اللہ علیہ سٕنٛدِس دُشمَنَس آسہِ نہٕ اِسلامچہِ مسجِد منٛز اِکرام و احترام سَپدان، بٔلکہِ تَتہِ آسہِ اِکرام تٔمِس اِنسانَس سَپدان یُس زَن بیان آسہِ کَران قال رسول اللہ صلی اللہ علیہ وسلم، یُس سَمجاوان آسہِ کہِ تِہنٛدِس فرمانَس برونٛٹھ کَنۍ چھُنہٕ اَسہِ چوٗنٛ وَچِرا کَرنٕچ کٕہٕنۍ تہِ گُنجٲیِش، یُس سَمجاوان آسہِ تِمَے چھِ سانہِ خٲطرٕ نجاتٕچ وَتھ تھٲومٕتۍ، بٔلکہِ واحِد نجاتٕچ وَتھ تھٲومٕتۍ اللہ تعالیٰ، تٔمسٕے اِنسانَس آسہِ اِسلامچہِ مسجِد منٛز اِکرام و احترام سَپدان۔ گٔیہِ توحیٖدٕچ کَتھ یُس کَرِ، سُنتٕچ کَتھ یُس کَرِ، تٔسۍ آسہِ تَتھ منٛز اِسلامچہِ مسجِد منٛز احترام و اِکرام سَپدان۔ یُس توحیٖدُک دُشمَن ٲسِتھ شِرکٕچ آبیٲری آسہِ کَران تَس نہٕ، یُس سُنتٕچ مُخالفت کٔرِتھ بِدعاتَن ہٕنٛز یہِ حظ ترغیٖب آسہِ دِوان تَس نہٕ، اگر تِمَن آو دِنہٕ سُہ چھُ مسجِدِ ضِرار۔ اللہ تعالیٰ کٔرِن سٲنِس حالَس پٮ۪ٹھ رحم، سُہ دِیِن اَسہِ توحیٖد تہٕ اہلِ توحیٖدَن ہُنٛد محبت، بیٚیہِ سُنت تہٕ بیٚیہِ اہلِ سُنتَن ہُنٛد محبت۔ فرمان اللہ تعالیٰ وَلا یَحلِفُنَّ اِن اَرَدْنَا اِلَّا الْحُسْنَى۔ فرمان بیٚیہِ آسنو تِم لوٗکھ یعنی مسجِدِ ضِرارٕکۍ اہل، یعنی تَمِکۍ نٮ۪مٲز، تَمِکۍ وۄتھَن بیٚہن وٲلۍ تَتھ سۭتۍ وابستگان، تَمِکۍ خدمت گار، تِم آسنو قسم کَران وَلا یَحلِفُنَّ قسمِ ناس اِن اَرَدْنَا اِلَّا الْحُسْنَى۔ أسۍ حظ چھِ صرف نیکی یَژھان، أسۍ حظ چھِ صرف رٕژَر یَژھان۔ پرٛابلِم چھِ یہِ کہِ دُنیاہَس منٛز چھُ پرٛٮ۪تھ کانٛہہ اِنسان رٕژرٕے یَژھان، مگر جواب تھوٚومُت دِتھ سیدُنا عبداللہ بِن مسعود رضی اللہ تعالیٰ، فرمُکھ رُبا مُریٖدٕن لِل خیرِ لا یُصیٖبُ۔ کۭتۍ خٲر ژھانٛڈَن وٲلۍ تِم چھِنہٕ تَتھ لَبان، تِم چھِنہٕ تَتھ لَبان۔ یی فرمان رۄب مسجِدِ ضِرارٕکۍ وابستگان کَرَن قسمِ ناس، یعنی بے شُمار قسم، دَپان أسۍ حظ چھِ صرف رٕژَر یَژھان، رٕژَر یَژھان۔ گوٚو قسمو سۭتۍ پانَس تسلی دیُن کہِ أسۍ چھِ رٕژَر یَژھان، یہِ گوٚو اللہ تعالیٰ کٔرِن رحم احمقَن ہٕنٛدِس دُنیاہَس اَندَر روزُن، نادانَن ہٕنٛدِس جہالَتَس منٛز روزُن۔ اِنسان گوٚژھ چَک کَرُن پَنُن پان، واقعی آ گوٚو بہٕ چھُس وَنان، بیٛاکھ گوٚو واقعی، واقعی چھُسا بہٕ رٕژَر یَژھان، واقعی چھُسا بہٕ رٕژَر سَمجان، واقعی چھُسا بہٕ رٕژَر عملاوان، واقعی چھُسا بہٕ رٕژَر پھٔہلاوان،
قسمو سۭتۍ چلہِ نہٕ معاملہٕ، بہٕ ہاوٕ قسم، نہ حظ بہٕ چھُس یہِ حظ رٕژرَس پٮ۪ٹھ. وۄنۍ وَنہِ کانٛہہ اِنسان اَتِنَسَن کہِ یہِ رٕژرٕچ کَتھ کِتھ پٲٹھۍ گژھِ تھوڑا ڈِسایڈ، تَتھ چھُ اَمہِ برونٛٹھ ییٚمہِ رۄبَس تہٕ رسوٗل صلی اللہ علیہ وسلمَن ہٕنٛز مُخالفتٕچ وَتھ رٔٹ، سُہ گوٚو خٲرٕ نِش محروٗم، اگرچہِ سُہ آسہِ اہلہِ خٲر آسنَس پٮ۪ٹھ قسم ہاوان. یِم تِمَن ہٕنٛز وَتھ رٔٹ، سُہ چھُ اہلہِ خٲرو منٛز، اگرچہِ لوٗکھ تٔمِس اہلہِ خٲرو منٛز آسَن نہٕ مانان. فرما اللہ تعالیٰ واللہ یشہد انہم لکاذبون، اللہ تعالیٰ چھُ گوٲہی دِوان یِہِنٛدۍ ییٖتیٛاہ قسم ہٲوۍ ہٲوۍ تہِ چھِ یِم اَپُز. طور فِکرِ کہِ مسجِدِ دِرارٕکۍ وابستگان چھِ اَپٕزیٲرۍ آسان، رۄبَن ہو قسم، طور فِکرِ اِسلام چھِ مسجِد ہِنٛدۍ وابستگان آسان پٔزیٲرۍ، تِمَن اَندَر آسہِ نہٕ اَپُز، تِم آسَن نہٕ دَگاباز. تَوَے وٕچھِو تُہۍ سماجَس منٛز اَکھ عام یُس زَن لُکَن اَندَر سونٛچ، ییٚلہِ کانٛہہ اِنسان چھُنہ وَنان اَپُز، یہِ چھِ دَپان بیٚیہِ چھِ فَلٲنۍ مسجِد منٛز گژھان نٮ۪ماز پَرنہِ. گوٚو اگر یہِ اِسلامٕچ مسجِد سَمجِتھ أمۍ آسہِ ہا نٮ۪ماز پَرنہِ گوٚمُت، تَریو فِکرِ تیٚلہِ آسہِ ہا نہٕ یہِ اَپُزیور، تِکیٛازِ اَپُزیور آسہِ یُس نعوذ باللہ مسجِدِ زِرارَس سۭتۍ وابستہٕ آسہِ. تہٕ روٗد طور فِکرِ اِسلامٕچ مقبوٗل مسجِد، تَمِکۍ وابستگان آسَن پٔزیٲرۍ. اللہ تعالیٰ دِیِن اَسہِ تہِ ہمیشہِ پٔزیٲرۍ بَننُک توفیٖق. فرما اللہ تعالیٰ آیت نمبر 108 منٛز، لا تقم فیہ ابدا، وۄنۍ یۄس مےٚ تۄہہِ مسجِد عرض بیان کوٚرمو، یہِ چھُ اللہ تعالیٰ فرمان رسول اکرم صلی اللہ علیہ وسلم، یۄس مےٚ تۄہہِ مسجِد بیان کوٚرمو، مسجِدِ درار، بیٚیہِ اَمہِ کٮ۪ن وابستگانَن ہٕنٛز خصلت، وۄنۍ دٔپِو تُہۍ یِمو چھَنا یہِ مسجِدٕے بَنٲومٕژ، یِم چھِنا اَتھ مسجِدٕے وَنان، وۄنۍ اگر گژھو تہٕ پَرواے کیٛاہ چھُ؟ رۄب فرمان لا تقم فیہ ابدا، یہِ نہٕ حظ اَتھ مسجِدِ منٛز زٕہٕنۍ تہِ کھڑا گٔژھِو یا رسول اللہ صلی اللہ علیہ وسلم، اَتھ مسجِد منٛز نہ حظ گٔژھزیو نہٕ کھڑا. طور فِکرِ ییٚلہِ مسجِد دِرار آسہِ تَتھ منٛز چھُنہٕ کھڑا گژھُن، مسجِد دِرار یَتھ دیٖنَس تہٕ مُسلمانَن تکلیٖف واتناوِ، بٔلکہِ وَنو پَتہٕ مخلوٗقاتَن تہِ یُس بے جا تکلیٖف واتنایہِ، ہنٛگ تہٕ منٛگ تکلیٖف واتنایہِ. طور فِکرِ یۄس تَتھ مُقابل آسہِ اِسلامٕچ مقبوٗل مسجِد، صحیح مسجِد، تَتھ مسجِدِ منٛز گوٚژھ اِنسان گژھُن کھڑا، تَتھ سۭتۍ گوٚژھ اِنسان آسُن وابستہٕ، تَتھ اَندَر گوٚژھ اِنسان دیُن عبادات اَنجام، تَتھ گوٚژھ اِنسان تِمَن چیٖزَن مُسلمان تِمَن چیٖزَن ہُنٛد آبیٲری ہُنٛد مرکز بَناوُن یِم چیٖز تٔمِس اِسلامَن سَمجٲے، حُکُم دیُت. فرماوان اللہ تعالیٰ فیہ رِجالٌ یُحِبُّونا أن يتطهر مسجد أسس على التقوى من أول يوم أحق أن تقوم فيه، تُہۍ کَتھ مسجِد منٛز گٔژھِو کھڑا؟ سۄ مسجِد یۄس گۄڈٕنِکہِ دۄہ پٮ۪ٹھ چھِ آمٕژ بُنیادٕے ترٛاونہٕ تقواہَس پٮ۪ٹھ، سوے چھِ زیادٕ حق تھاوان کہِ تُہۍ گٔژھِو تَتھ اَندَر کھڑا. یَتھ آیتَس منٛز فرمو اللہ تعالیٰ ہَن مسجِدِ قُباس مسجِدِ تقوا، تہٕ رسول صلی اللہ علیہ وسلم فرمووُن تۄہہِ چھُ زیادٕ حق بَنان کہِ تُہۍ گٔژھِو تٔتھۍ مسجِدِ اَندَر کھڑا، یعنی تٔتھۍ اَندَر کٔرِو عبادت، تٔتھۍ اَندَر کٔرِو ٹھٔہراو، تٔتھۍ اَندَر کٔرِو محنت، تِکیٛازِ سۄ چھےٚ مسجِدِ تقوا. وۄنۍ چھُ سَنُن اَتھ مسجِدِ تقواہَس، گوٚو اِسلامٕچ مسجِد آسہِ مسجِدِ تقوا، تقواہَس مُقابل چھِ آسان مسجِدِ فساد. فساد گوٚو بِگاڑ، فساد گوٚو نہٕ لَڑٲے کینٛہہ، کُنہِ ساتہٕ چھِ لَڑایہِ تہِ وَنان، مگر فساد گوٚو اَصلی بِگاڑ، فساد گوٚو اِنسانَس سُنٛد خراب گژھُن، تقوا گوٚو پرہیز. تۄہہِ تَرِ پانَے فِکرِ تقوا تہٕ فساد کیٛاہ گوٚو، کٲنٛسہِ نفرَس وَنہِ ڈاکٹر یِتھ پٲٹھۍ چھُے ژےٚ کَرُن، یِتھ پٲٹھۍ چھُے نہٕ کَرُن، یُس یِہوٚے طٔریٖقَس پٮ۪ٹھ روزِ أسۍ چھِ وَنان أمۍ کوٚر پرہیز، یِہوٚے گوٚو اہلِ تقوا. یُس اَتھ منٛز مَنمٲنی کَرِ، ہُہ دَپٮ۪س یہِ کھیٚیہِ زَن سُہ کھیٚیہِ تی، سُہ دَپٮ۪س یہِ کھیٚیہِ زِ سُہ کھیٚیی نہٕ، یُس یہِ مَنمٲنی أمۍ کٔر أسۍ چھِ وَنان فساد، یِہوٚے چھُ تقواہَس مُقابل آسان. گوٚو مسجِدِ زِرارٕچ بیٛاکھ خصلت چھِ، تَتہِ چھِ لوٗکھ مَنمٲنی کَران، تِمَن دَپو یہِ کیٛاہ دَپن ییٚتہِ چھُ یی چَلان، تِمَن دَپو یہِ کیٛاہ دَپہِ ییٚتہِ چھُ گامٕکۍ زِٹھۍ یی ووٚنمُت، تِمَن دَپو یہِ کیٛاہ دَپان ییٚتہِ چھِ اَکثریت یی وَنان، تِمَن دَپو یہِ کیٛاہ دَپان ییٚتہِ چھِ پَتہٕ پٮ۪ٹھ أسۍ آمٕتۍ یی کَران، یہِ چھِ مَنمٲنی آسان. روٗد مسلہٕ تَتھ اُلٹہٕ اِسلامٕچ مسجِد، سۄ چھِ مسجِد تقوا. تقواہَس منٛز کیٛاہ چھُ آسان؟ دیٖنَن دوٚپ یہِ کَر،
سو آسہ سرِ تسلیم خم کران دینن دوپ یمہِ نِش روز پتھ سو آسہ تمہِ نِش پرہیز کران سو آسہ پرہیزٕچ مسجد اچھا أتھۍ سۭتۍ توٚر فِکرِ کہِ یِم مسجِدِ اسلام چہِ مقبوٗل مسجِدِ ہٕنٛدۍ نٮ۪مٲز یِم آسن تِم آسن پرہیزگار تِم آسن نہٕ منمٲنی کرن وٲلۍ تِم آسن نہٕ مغروٗر تِم آسن نہٕ متکبر تِم آسن نہٕ جاہِل کہِ حقٕچ کَتھ پیٚیہِ تِمن ہَتہِ لَٹہِ وَنٕنۍ بٔلکہِ تِم آسن فوراً کران سَرِ تسلیٖم خم مگر سَرِ تسلیٖم خم چھُنہٕ مسجِد منٛز یِتُے یوت کہِ ہَتھ حظ آمیٖن حظ کٔرۍزیو یوٗتاہ بَڑِ تہٕ أسۍ دَپو سٲری حظ لَگوس بَلایہِ سُہ چھُ آسان تَمہِ وِزِ تہِ ییٚلہِ یی وَننہٕ ژےٚ حظ چھی 30 کَنالہٕ اَمہِ منٛز حظ چھِ 10 کَنالہٕ چانہِ ہمشیرٕ سۭتۍ گۄڈٕ ییٚلہِ ژٕ تٔمِس دِکھ اَدٕ یِنَے ژےٚ 20 کَنال تِکیٛازِ رۄبَن دوٚپ لِلذَکَرِ مِثْلُ حَظِّ الْأُنثَیَیْن لٔڑکَس دیٖزیو تیوٗتاہ یہِ کورِ دِتُو تَمیُک دۄگنہٕ تَمیُک مطلب گوٚو ییٚلہِ اَسہِ کورِ دیُت 0 لٔڑکَس تہِ تیٚلہِ دِنۍ 2-0 گوٚو رۄبَن کوٚر گۄڈٕ کورِ ہٕنٛز وَراثت مُقرر پَتہٕ دوٚپُن تَمہِ دۄگنہٕ دیٖزیو لٔڑکَس اگر ژےٚ آٹہِ نوٗن چھِ دیُتمُت 10 کَنالو منٛز اوٚڑ کَنالا کورِ تَمیُک مطلب گوٚو ژےٚ وٲتی صِرف 1 کَنال یُس ژٕ تٔمۍ سُنٛد بوے چھُکھ یِم ژےٚ 19 کَنال چھِ رٔٹمٕژ سُہ چھِ نجاست تہٕ غلازت چٮ۪وان پرہیز گژھِ تَمہِ وِزِ مُسلمانَس سَمٕجھ یُن تَمہِ ساتہٕ گژھِ سُہ فوراً بوزنَس برونٛٹھ کَنہِ سَرِ تسلیٖم خم کَرُن گوٚو اِسلام چہِ مسجِدِ ہٕنٛدۍ اہل تہٕ تَمِکۍ وابستگان چھِ آسان پرہیزگار یِمَن حُکُم یی دِنہٕ تِم جُکاوَن تَتھ برونٛٹھ کَنۍ سَر یِمَن منع یی وَننہٕ تِم دَپَن أسۍ چھِ اَسہِ اَتھ نِشَن دوٗر یِمَے گٔے اہل اِسلام چہِ مسجِد ہٕنٛدۍ پیروکار اللہ تعالیٰ دِن اَسہِ تہِ اہلِ تقوا بَننُک توفیٖق فرما اللہ تعالیٰ فیٖہِ رِجالُن اَمہِ پَتہٕ کٔرۍ رۄبَن پانَے اِسلامچہِ مسجِدِ ہٕنٛدۍ وابستگانَن ہٕنٛدۍ تعریٖف یعنی یِم زَن اَمہِ مسجِدِ تقواہٕکۍ مسجِدِ قُباہٕکۍ نٮ۪مٲج فرما فیٖہِ رِجالُن یُحِبُّوٗن اَن یَتَطَہَّرُوا اَتھ منٛز چھِ تِم لوٗکھ آسان تِم نٮ۪مٲج آسان تِم وابستگان آسان یِمَن پَسنٛد چھُ آسان ٹوٹھ چھُ آسان کہِ أسۍ گٔژھۍ ہمیشہٕ روزٕنۍ پاک باز پاکیٖزگی ییٚلہِ أسۍ مسجِد منٛز یِوان چھِ أسۍ کیٛازِ اَسہِ چھِ دِوان نظر پانَس رَب ما چھِ لٔر گنٛدگی ما چھِ لٔر تِمَن چیٖزَن تہِ پرہیز کَران یِمَن زیادٕ تیوٗتاہ مسلہٕ چھُنہٕ مثلاً اگر رَب لٔر اَسہِ نٮ۪مازی پَرواے چھُنہٕ وۄنۍ چھِ أسۍ دَپان بیٚکِس گٔژھ نہٕ لارٕنۍ مسجِد ہِنٛدِس سٹاٹَس گٔژھ نہٕ لارٕنۍ گوٚو بظاہِر یہِ چھُ احتِمام رۄبَن فرمو اَمہِ احتِمامُک خُضوٗ زیٖنَتَکُم عِنٛدَ کُلِّ مسجِد غلازتو نِش چھُ گۄڈٕ پان چھَلُن پَتہٕ اگر تَمہِ علاوٕ تہِ آلٲیشہِ آسَن تِمو نِش تہِ چھُ پان دوٗر کَرُن بٔلکہِ حُکُم اوس ساروی کھۄتہٕ صافہٕ شِفاف لِباس حُکُم اوس عِطر لٲگِتھ ییٖتَن مَرٕد یِم چیٖز کٔرِتھ ییٚلہِ یُن اوس یہِ تَرِ پانَے فِکرِ یہِ کیٛاہ ٲس پاکیٖزٕ اِجتِما آسان پَتہٕ آو وَننہٕ ہُمَن یُس باد بوے کُنہِ وجہ آسہِ سُہ روز سا ژٕ دوٗر گوٚو یہِ آو پاکیٖزٕ ماحول کھڑا کَرنہٕ مگر اگر أسۍ بیٚیہِ سَمجھو یی کہِ یہِ چھِ مےٚ اَتھ وجوٗدَس حرام کھیوٚن جٲیِز صِرف چھِ مےٚ مدیٖنہٕچ أتٕر مٔلِتھ مسجِدِ منٛز اَژُن تیٚلہِ چھِ أسۍ جاہِلَن ہِنٛدِس دُنیاہَس منٛز روزان تیٚلہِ چھِ أسۍ ظٲلِم یَتھ شریعتِ اِسلامیَس پٮ۪ٹھ کوسوٗم بہتر چھُ سُہ اِنسان یُس حرامہٕ نِش بَچو حالانکہِ تٔمِس چھَنہٕ أتٕر مۄیَسَر بدتر اِنسان چھُ سُہ یُس أترِ منٛز یی غسُل کٔرِتھ مگر تٔمۍ سُنٛد وجوٗد آسہِ حرامہٕ سۭتۍ پَلان تِکیٛازِ تَتھ وجوٗدَس پٮ۪ٹھ کوٚر حرام جنت اللہ تعالیٰ واجِب کوٚرُن جہنم تَتھ کیٛاہ حسر چھُ تِمو ظٲہِر پاک بٲزیو سۭتۍ پَتہٕ فرما اللہ تعالیٰ وۄنۍ یِم زَن یِم مسجِدِ قُباہٕکۍ اہلہِ مسجِدِ تقواہٕکۍ یِم نٮ۪مٲز ٲسۍ اَکھ گوٚو یہِ کہِ تِم چھِ پاک باس بیٛاکھ گوٚو یہِ کہِ تِژھ یۄس تِہٕنٛز پاک بٲزی چھِ سۄ چھَنہٕ تِم کَران با دِلے ناخاستہ یَتھ وَنان چھِ أسۍ نا چاہتے ہُے یَتھ وَنان چھِ اَن وِلِنٛگلی یَتھ وَنان چھِ أسۍ جَبرَن جَبرَن چھِنہٕ تِم کَران تِمَن چھُ یہِ پَسنٛد تِمَن چھُ یہِ ٹوٹھ تِمَن چھُ اَتھ سۭتۍ لَگاو تِمَن چھِ باسان یہِ دولت پَنٕنۍ پاک بٲزی تِمَن چھَنہٕ باسان یہِ چیٚٹھۍ یی فرمام مسجِدِ تقوا کٮ۪ن نٮ۪مازٮ۪ن ہُنٛد حال اللہ تعالیٰ گوٚو اِسلام چہِ مسجِدِ ہِنٛدۍ وابستگان چھِ پاک باز آسان مگر تِمَن چھِ سۄ پاک بٲزی پَسنٛد آسان
پاک بنن چھن یس میں عرض کور صرف رب وتراو اس پاک بنن خاطر چھ گڈن ضرورت آسا جہل نشن دور روزت علم سید گسن منور کفر نش دور روزت ایمان سید گسن منور شرک نشن دور روزت توحید سید گسن منور بدعات سیدن نشن دور روزت سنت سیدن گسن منور خرافات نشن دور روزت شریعت سجن گسن منور بگاڑو لڑائو فضول جگڑو نشن دور روزت ایمانی مائی محبت سجن گسن منور بے فکر بن بجائے فکر مند بنن عالم انسانیت کے ایمان خاطر تے تا عالم اسلام کے فلاح و بہبود خاطر تے ان کے رت تربیت خاطر یہ چھ پاک بوزی یس اسلام چھ مسجد ہندین وابستگان ہن مشن جو آسا پتہ چھ تمن محبت ات مشن سد آسا یہ فرما رب یحبون ان یتطہروا واللہ یحب المطہرین فرما اللہ تعالی پتہ چھ یمئی تہ پاک اللہ تعالی سن ٹھٹ بنا کیاز مسجد بنو تہ بنو کات کیاز رب گوس رز گسن رب سن ٹھٹ گس بن رب فرما یل یم یم صفت یین تو ہم مسجد زرار والن ہز خصل ثلن یمن پاک بازن چھ اللہ تعالی پن ٹھٹ بنا یمن چھ رب پن محبت سد مالا مال کر پتہ کور ربن آیت نمبر 111 مز ذمہ داری بیان من مومن ان اللہ اشترا من المومنین انفسهم و اموالهم بان لهم الجنہ فرمو ربن کہ بے شک ہیت ون اللہ تعالی ہن یمن لوکن مول یہ چھ سمجھن یت یہ آیت تھوڑا مفہوم تو بکر ان شاء اللہ ات پیٹھ اختتام اس بوزو اوتامت یہ سوری بیان یہ چھ سوری یت ونو خیلی تو بس یہ چھ سوری عقلی تو بس یہ چھ سوری سمجھ آو تو بس رب فرما یہ چھ آیت نمبر 108 مے کور اد عرض بہ ہیک نہ سوری مضمون ونت آیت نمبر 111 مز فرما اللہ تعالی ان اللہ اشترا بے شک ہوت اللہ تعالیٰ ہن مول من المومنین یمن مومن انفسہم دوپنا کنیو سا پانن پان مے گو اس پانن پان کنی مت یلی اس رب سنز مسجد ہند وابستگان ونو پانن پان کنیو مے و اموالہم بے پانن مال اس پانن مال کنمت ربس حالانکہ چھو تم سنت مگر یہ رب سن مہربانی سے فرمان تو سودا تو کنیو مے بان لهم الجنہ بہ کرو یور جنت عطا اس لیے تو وچھو رب کوتا مہربان چھ اس پہ آگ دن یمن صاحبن ایمان سرٹیفکیٹ فرمون یہ چھس بہ یمن مومنن سے سودا کر مگر ذمہ داری ترو نک تو چھو پان مے کنمت یم پان کنمت اس جمعہ دو کز بجی سو ام پان کنمت آس جمعہ دہ کز بجے یہ سو مسجد مز ام پان کنمت آس اجتماع مز پہ سو گھر کھکر کڑن مے کرزو معاف سہ پہ دین چہ کامہ خاطر پہ تمس ست لڑائی کرن اد یہ سو تو بی پان کنمت اسلام چہ مسجد ہندین وابستگانو چہ پان کنمت آسا چھس بیاکھ اکھ صفت سمجھن یل اسی ونو رب سندس دین کس کن مسلس یت خطر اس ہیکو پنن پان آیتن تھو زبون نہ مچھن فرصت گو اس چھ یت چھ منن ایڈریس اس غلط گو متل مطلب گو میان وننک مطلب چھ صاف پڑی کہ تیل چھن اس اسلام چھ مسجد تقواس مز نماز پرا اس چھ تیل کتا منافقن دس مسجد زرار چھ مجلس مز یل نہ اس سمجھ یی کہ اس پان کن مت اللہ تعالی مسجد مز یل انسان یوان کم غرض خاطر تمس کیا چھ دنیاوی طور آسا گو تمس چھ یہ جذب مے چھ پان کنمت مے چھ یون مے چھ پان کنمت مے چھ یون ونی آو یہ نفر احمد فرما ان و اموالہم بے تہن ما گو سہ مشن چھ آسا یہ مسجد سری تہ وچھ رسول اکرم صلی اللہ علیہ وسلم مشن تہ چھ تہن مسجد نبوی تمن اس طالب علم صفحس پیٹھ تم اس کھاون چاون تتھ خاطر اس مال ضرورت تمن اس مہاجر یوان دور پیٹھ تمن ہز اس مہمان نوازی کرن تت خاطر اس مال ضرورت تمن اس دین کین مختلف مشنن ہند زن مختلف پہلوان پیٹھ مختلف سٹیجن پیٹھ اس مالی ضرورت آسان سو اس پیش کرن
توي كن فرمو الله تعالى كي مؤمنن هند مال هيت مي مول اچھا ام پت وچو مال کون تم سوندے ام پت کیا اچھا سوری مانگا واپس نہ ہنا مانگا واپس مگر فرما اکثر سے دیمے با سجان ون کمس انسان اس گسی سہل یہ پان تو مال کمس پز گسی سہل دون یمس فکر تاری جنت گو کیا مزور کیا می ات ون دیمس فکر تاری کی جنت کوتا شو ضروری تکیاز اگر تم نبر رود جہنمس وارد گو پتہ اس جہنم مصیبت پتہ اس تم سے تاری سوری فکر تم سے جی حلق گسان یہ دو دن زو دو دن زور دو دن یہ مختلف دین کین محنتن خودر جازا تم سے جی حلق گسان یہ پونس دن مال دن پنن بازی وقار چی قربان کروش تم سے انسان سا حلق گسان تو خلاص کلام شو میں عرض یہ چیز کرون کہ دین اسلام اس مز آیا عظیم نعمت اس کرنا عطا سو گو نعمت مسجد مسجد چھ اکس فردس تربیت گاہ تو مسلمانن دس اجتماع اجتماعی دین داری ہند مظاہر و مرکز مگر یہ گچھ تیلی یلی ات خاطر پرت زمان مطابق محنت گچھ ونکینس ونیو تو اگر اس تربیت چ کت کرو گڈن چھ اس کوشش کرن کہ ات مز گچھ ساری شامل گچھ بچن خاطر الگ باقی زن پیشور چھ آسان تہند خاطر الگ مختلف زندگی ہندین شعبن ست واپس پریت کنس خاطر گوس تم سند نویت پروگرام آس نمبر اک یہ نمبر زو یہ ات مز گچھ شرکت زیادہ کھوتے زیادہ گچھ یہ چھ یہ کہ اچھے نفر ٹور یوان پتم وہ وریو پہ کن مجلس مز نا ات پہ گھ وسعت محنت گھ نمبر ترے یہ کہ یت زمانس مز یم انداز محنت تقاض ضرورت تم ست گوس یت اندر کر مثال کے طور پر تھی وچان ونکس آن لائن کلاسز یا تھی وچان ونکس مزید یم زن پروگرام یم ذریعہ انشاء اللہ اسلام اخ رز امیج تھی الحمد للہ پیش کر بیس تمہ ذریعہ انشاء اللہ مسلمانس تو انسانس تائدہ تو نتیجہ نیران انشاء اللہ ام سن دعوت پہ بہتر سے بہتر انداز برو پکان سمجھن یہ کہ اسلام چ مسجد ہند وابستہ گان یم تم مشن ول تم یت یوت کہ آئے پتمس صفس مز جمعہ دہ اخ رکات آئی تو مسل گو حل یہ مسجد ہند وابستہ گانن ہن کوالٹی آسان کی اللہ تعالیٰ کرن سارے اصل ہدایت سہ دین اس مسجد تقوا سمجھن توفیق بیمچہ آبیری ہند توفیق و آخر دعوانا الحمد للہ رب العالمین.